پٮ۪ٹھ صلوات۔ صلی علی محمد۔ خدا مشکل آسان۔ آمین۔ بہرحال، میٖر بحری یتھ پٮ۪ٹھ اَسہِ فخر اوس۔ انشاءاللہ خدا تھایہِ یِمن آباد۔ انشاءاللہ۔ یُس ییٚتٮ۪تھ گوٚو، تتٮ۪تھ تہِ کرِ اللہ تعالیٰ آباد۔ کمہِ انداز ووٚن أمۍ صاحبِ کلامن، ییٚلہِ تِمن سخت مہمان۔ یِمن چشمن۔ ییٚلہِ تِمن سخت مہمان۔ صلی علی محمد۔ یِتھ پٲٹھۍ ژھوٚٹ دربارس۔ اَمہِ مضموٗنُک ناو چھُ، اَتھ مضموٗنس کیٛاہ چھُ ناو؟ مگر اَتھ تسبیح، اَتھ چھُ کُنہِ ساتہٕ گنٛڈ گژھان۔ تسبیح، اَمہِ کِس پنس چھُ کُنہِ ساتہٕ گنٛڈ گژھان۔ خاص کر یُس زن پٮ۪ٹھ کنہِ یتھ أسۍ ایمان چھِ ونان، سُہ چھُ یِوان ہٮ۪نہٕ اَتھ گنٛڈس منٛز۔ یہِ تسبیح، ایمان، یہِ چھُ یِوان ہٮ۪نہٕ اَتھ گنٛڈس منٛز۔ اکثر آسہِ وُچھمُت تسبیح کیُتھ گنٛڈ چھُ گژھان، مگر گنٛڈ رٔٹِتھ امیر المومنین۔ مولاہس رٔٹِتھ گنٛڈ۔ کمہِ اندازٕ ووٚن زَن؟ اے شاہس عقدٕ کامُت۔ عقدٕ چھِ ونان گنٛڈس۔ امیر المومنینس رٔٹِکھ گنٛڈ۔ تہٕ شاہس عقدٕ کم کم پیش آو۔ کتھ جایہِ؟ واے واے۔ وارٕ وارٕ زُو۔ خدا کٔرنو تۄہہِ سَمُن قبوٗل۔ آمین۔ تُہۍ اوسوٕ امام حسین۔ مگر خیال گژھِ یہِ تُہۍ تھاوُن۔ ییٚتہِ ما آسہِ فٲطمہ۔ آو نہٕ کٲنٛسہِ وَنُن۔ اے شاہس عقدٕ کامُت۔ یِم صلوات نمبر سٲنِس۔ آہ میدانِ کربلا۔ جنگِ احدُک تہٕ بدرُک، بدرو یا بدرِ دیٖنس۔ احدُک دیٖن، بدرُک دیٖن، بدرِ دیٖن، بدر چھِ وَنان رٮ۪زلوٕنِس زوٗنہِ۔ بدرِ دیٖن امیر المومنین علیہ السلام۔ ہیوٚتہَس قصاص۔ کیٛاہ کوٚرہَس؟ کُس بدلہٕ ہیوٚتہَس کربلا؟ حضرت سید شہداء سٕنٛدِس۔ کوٚرہَس امام حسین۔ کُس شرف گوٚو تۄہہِ حٲصِل؟ تۄہہِ۔ یَتھ چھِ وَنان تۄہہِ۔ مگر امام زین العابدین اوس دَپان، یہِ چھِ خبر یِوان۔ شبیہ اوس، یہِ چھِ شبیہ جناب حسین سٕنٛز۔ یَتھ أسۍ وَنان چھِ۔ اما کُس کُس نِشان وارٕ وارٕ۔ رسول اللہ۔ تُہۍ ؤنۍزیو نہٕ وَن۔ آ، محبو، چو حسن۔ چو حس آبِ پیغام۔ تریشہِ بدل۔ حسینس کۄچھِ منٛز۔ ژَلہِ وۄنۍ أمِس گژھِ تریش۔ آبِ پیغام۔ تریش ہیوٚت شیٖر خان۔ بیٚیہِ کٔر عرض، ترٛےٚ چاپس کھنو حسین۔ وۄنۍ چھُ تریش ہیوٚت شیٖر خار شاس۔ بہٕ دِمہٕ آلو پوٚتُر والہِ۔ بیٚیہِ جوان۔ پوٚتُر وٲلۍ تُلان نَرِ۔ جوان تہِ تہٕ وَنان لیٚلکَن۔ بہٕ اوسُس سونٛچان۔ موس وول شہادت۔ ییٚلہِ نہٕ حظ آس، یہِ رٔٹٕم دندانہِ مُبارک۔ موٗد سا۔ کٔرِتھ مشورٕ، چھلہٕ چھانگرِ کوٚرہس تسبیح زہرا۔ اکھ تسبیح پن چھُ ژھٮ۪نان، بٔلۍ چھِ گژھان تھجہِ تھجہِ۔ کینٛہہ چھُنہٕ یِوان۔ مگر جگرُک پن چھُنہٕ علی ووٚنمُت۔ وۄنۍ روز، وۄنۍ روز، جان دِل شاہ حسین ڈولان۔ علی کتہِ درٛاو سۄے؟ آو کربلا۔ جگرُک پھن ژھیوٚنُس۔ ووت کربلا۔ پھیران چھُ اتھ میدانس امیر المومنین۔ بوٗزِو صاحبِ اولادو، پتہٕ مانیو، کیٛاہ چھُ امیر المومنین کران؟ ییٚلہِ ووت وۄنۍ بدنس تل امام حسینس۔